یا معشر المسلمین، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بہٕ اوسُس پٔتمہِ لٹہِ بیان کران وجوہاتِ کربلا۔ یُس کوفس منٛز کربلہٕ کِس مقامس پٮ۪ٹھ یہِ اکھ سانحہ واقع سپدیو، امِچ تواریٖخی، یتھ ونو أسۍ پوٚت ژھاے کیٛاہ چھِ، تواریٖخی منظرس منٛز یہِ آو نہٕ ہنٛگہٕ تہٕ منٛگہٕ وجوٗدس کینٛہہ کربلا۔ اتھ پتہٕ کِنۍ ٲسۍ تِم محرکات، یِمو وارٕ وارٕ یُتھ ماحول بنوو، یِتھۍ کینٛہہ اشخاص، خیال چھا مےٚ کُن؟ یِتھۍ کینٛہہ اشخاص ٲسۍ، یِمو وارٕ وارٕ ماحول بنوو امہِ واقعہُک، یُس یہِ مُسلمانس اکھ سانحہ عظیٖم یاد روٗد ہمیشہِ خٲطرٕ تہٕ یاد تھاوُن لایق تہِ، تِکیازِ أسۍ چھِ ہمیشہِ ذِکرِ حسین کران۔ رب العالمین یژھِن ہمیشہِ اَسہِ ذِکرِ حسین کرُن۔ اَسہِ تُلِن پروردگار تِہنٛدسٕے دامنس تل، اہلِ بیتن ہٕنٛدِس دامنس تل۔ تِہُنٛدُے محبت کٔرِن سانٮ۪ن دِلن منٛز راسِخ، تِکیازِ تیٖتِس کالس چھُ ایمان نامُکمل، ییٖتِس کالس نہٕ اہلِ بیتِ حضرت رسول کریٖمن ہُنٛد محبت آسہِ، شدت سان محبت، تیٚلے چھُ راسِخ محبت حضرت رسول کریم صلی اللہ علیہ وسلم۔ اگر اہلِ بیتن سۭتۍ کیٛاہ؟ اگر اہلِ بیتن ہٕنٛدِس محبتس منٛز کانٛہہ تغیٖر آسہِ مُسلمانس، سُہ محبت واتہِ نہٕ حضرت رسول کریٖمس۔ توٚتامتھ ہٮ۪کو نہٕ أسۍ محبت رسول کریٖمُک حق ادٲیی کٔرِتھ کینٛہہ، ییٖتِس کالس نہٕ تٕہنٛدِ اہلُک، تٕہنٛدٮ۪ن اہلِ بیتن ہُنٛد أسۍ محبت دِلن منٛز ترٛاوو۔ واریاہو ییٚلہِ نامہِ پاکہِ حضرت امام حسین آسہِ، ییٚلہِ نامہِ پاکہِ حضرت امام حسن آسہِ، تَمہِ ساتہٕ چھُنہٕ کَتھٕے۔ کوٗت آسہِ محبتُک مقام، کیٛاہ گژھِ مُسلمان سُنٛد آسُن، ایمان وٲلِس سُنٛد۔ یہِ چھِ عام اہل البیت، حضرت رسول کریم سٕنٛدٮ۪ن اولادن سۭتۍ قیامتہٕ کِس صُبحس تام محبت کرُن، حتیٰ کہِ عٲلِم چھِ لیکھان، اگر یہِ اولاد آسہِ خدا نخواستہٕ امہِ پننہِ وتہِ نِش ڈوٚلمُت تہِ، اگر پننہِ وتہِ نِش آسہِ، پننِس جدِ امجد سٕنٛدِ وتہِ نِش آسہِ منحرف تہِ گوٚمُت، مگر اُمتی حضرت رسول کریٖمس چھُ واجب توتہِ أمِس سۭتۍ محبت کرُن۔ أمِس چھَنہٕ اَنٕنۍ اَدٕ اللہ تعالیٰ یا کُنہِ قٕسمٕچ بد شگوٗنی، کُنہِ قٕسمُک بد کلام، کُنہِ قٕسمُک کانٛہہ چِمے گویی أمِس مُتعلِق کرُن، أہنٛدٮ۪ن آبن مُتعلِق، اَتھ پٮ۪ٹھ تہِ آو منع کرنہٕ۔ وۄنۍ یُس اولاد ییٚمِس پرورش گٔے آغوش حضرت رسول کریم صلی اللہ علیہ وسلم، تٔمۍ سُنٛد مقام کیٛاہ آسہِ؟ ییٚمِس پرورش کٔر، یِمن پرورش کٔر حضرت رسول کریمن، یِمن صحبت لٔج حضرت رسول رحمتن ہٕنٛز، تِہُنٛد مقام کوٗت بُلند آسہِ۔ تہٕ یہِ کوتاہ چھُ اَسہِ زٲنراوُن تہٕ اَتھ پٮ۪ٹھ کوتاہ چھُ اَسہِ یقیٖن کرُن، یقیٖن پنُن بناوُن۔ بُزرگو، بے انتہا محبت کوٚر سٲنۍ پیغمبر خۄدایَن یِمن پننٮ۪ن اولادن سۭتۍ۔ أسۍ ہٮ۪کو نہٕ بیانٕے کٔرِتھ سُہ محبت، سۄ شفقت، سُہ یِمن سۭتۍ سُہ لاڑٕ پیار، سۄ یِمن ہٕنٛز سۄ رہنمٲیی کِتھ کٔنۍ کٔر حضرت رسول رحمتو صلی اللہ علیہ وسلمو۔ سۄ رہنمٲیی، سُہ محبت اوس، تتھ محبتس، تتھ عظمتس تہِ واتہِ نہٕ کانٛہہ، یُس محبت بٲگروو حضرت رسول کریٖمن یِمن سۭتۍ۔ اتھ چھُنہٕ شکٕے کانٛہہ، تِکیازِ اکمل اوس حضرت رسول کریٖم، تٔمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ حرکت ٲس اکملٕے، مکمل۔ بہٕ اوسُس حضرت عثمان غنی سُنٛد دورس متعلق ونو تۄہہِ، اگر تۄہہِ یاد آسہِ، ییٚمہِ ساتہٕ تِمن شہادت آیہِ واتناونہٕ، حضرت عثمان غنیَس شہادت آیہِ واتناونہٕ، تتھ پٔتۍ کِنۍ تہِ ٲسۍ بٔڑۍ اتھٕ کار فرما۔ یا حضرت سیدنا حضرت عمرس سٕنٛز شہادت، تتھ پٔتۍ کِنۍ تہِ ٲسۍ بٔڑۍ بارِ اتھٕ کار فرما۔ ایرانُک کمانڈر ہرمزان، تٔمۍ بنوو برونٛٹھ کُن پنُن سرگنہٕ ابو لولو فیروز، ییٚمۍ شہادت واتنٲو حضرت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ گٔے یِمے حالات، تِمو تھایہِ سٲزشہِ بدستوٗر چالو۔ یہوٗدۍ تہِ ٲسۍ پسہِ پُش آمٕتۍ، یہوٗد ٲسۍ پسہِ پُش گٔمٕتۍ۔ یہوٗدن اوس اقتدار چھیننہٕ آمُت۔ یہوٗدیو تہِ کٔر پہل اتھ منٛز، ساروی کھۄتہٕ پہل یہوٗدو یِمن سٲزشن منٛز۔ اشارن ونیاو مےٚ، عبداللہ ابن سبا یمنہٕ پٮ۪ٹھ آو سٲزش کرنہِ، ژاو مدیٖنس منٛز۔ مدیٖنس منٛز ییٚلہِ ژاو مُسلمان بٔنِتھ، یہِ اوس مُنافِق، کلمہٕ پوٚرُن زیٚیہِ، مگر أنٛدٕرۍ کِنۍ اوس کُفُر، دِلس منٛز اوس کُفُر۔ دِلہٕ اوٚنُن نہٕ ایٖمان کینٛہہ، زیٚوِ سۭتۍ پوٚرُن کلمہٕ۔ کمہِ موٗجوٗب؟ کہِ بہٕ گوٚژھُس یِمن منٛز دٲخل گژھُن۔ تِکیازِ ییٚمہِ ساتہٕ تہِ کُنہِ جمٲژ، کُنہِ گروہس، کُنہِ قٕسمُک دداڑ واتنوو، بوٚڑ دداڑ یِموٕے مُنافِقو۔ یۄس تہِ کانٛہہ تحریٖک دُنیاہَس منٛز آیہِ، مُنافِقیٖنو واتنوو ساروی کھۄتہٕ دداڑ۔ یِتھَے کٔنۍ آو یہِ مُنافِق بٔنِتھ۔ أمۍ پوٚر ظٲہری کلمہٕ، أمۍ ژھٲنٛڈ وۄنۍ کمزوٗری کیٛاہ چھِ یِمن منٛز، یِمن منٛز کمزوٗری کیٛاہ چھِ۔ مےٚ ووٚنوُ تۄہہِ پٔتمہِ لٹہِ، اتہِ ٲسۍ زٕ حریٖف گروپ، یِم بٔڑۍ گروپ ٲسۍ یِمن منٛز، لۄکٕٹۍ لۄکٕٹۍ ٲسۍ بیٚیہِ تہِ واریاہ۔ مثال، حضرت ابابکر صدیق اوس اکہِ قبیٖلہٕ منٛز، بنو تیٖم قبیٖلہٕ منٛز، حضرت سیدنا عمر فاروق اوس بنی عدی قبیٖلہٕ منٛز۔ سمجھ چھا یِوان؟ یِم بٔڑۍ قبیٖلہٕ زٕ ٲسۍ حریٖف قبیٖلہٕ، سُہ اوس بنو امیہ قبیٖلہٕ، بنو امیہ قبیٖلہٕ تہٕ بیٚیہِ بنو ہاشم۔ یِم ٲسۍ حریٖف اکھ أکِس مُقابل، زٕ قبیٖلہٕ، یِم بٔڑۍ قبیٖلہٕ ٲسۍ۔ اَمہِ کہِ قریش خاندان منٛزَے، قریش خاندان منٛزَے ٲسۍ زٕ قبیٖلہٕ بنیمٕتۍ، یِم مُختٔلِف قبایل، یِم ٲسۍ زٕ بٔڑۍ قبیٖلہٕ، ہاشمی تہٕ بنو امیہ۔ پروردگارس ٲس بنو ہاشمی قبیٖلس عظمت کرٕنۍ عطا، بُزرگی کرٕنۍ عطا، رہبر بناوٕنۍ، تہٕ تتھ منٛز کوٚرُن مبعوث پیغمبر آخر زمان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یہِ آو ژارنہٕ یہِ قبیٖلہٕ قریشو منٛز بنو ہاشم، بنو ہاشمیو منٛز حضرت عبدالمطلب سُنٛد گرٕ خانواد، تمہِ خانواد منٛز حضرت عبداللہ رضی اللہ تعالیٰ عنہ آو ژارنہٕ۔ تہنٛدی پُشتہٕ آو پیغمبر ٲخر زمان۔ یہِ آو رۄبہٕ سٕنٛدِ طرفہٕ یِمن یہِ اعزاز عطا کرنہٕ۔ یہِ عظمت عطا کرٕنۍ۔ اتھ منٛز اوس نہٕ کٲنٛسہِ ہُنٛد عمل دخل، نہ کانٛہہ سیٲسی اپروچا، نہ کٲنٛسہِ ہُنٛد، کٲنٛسہِ ذٲتی انسان سُنٛد عمل دخل اوس نہٕ اتھ منٛز کینٛہہ، بلکہِ اوس یہِ خۄداے سُنٛد منشہٕ، یہِ اوس رۄبہٕ سُنٛد منشہٕ اتھ قبیلس منٛز انُن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور ییٚمہِ ساتہٕ یہِ مبعوث سپدیو رحمتُک پیغمبر اتھ قبیلس منٛز، سٲری گٔے، ییٚلہِ أمۍ اعلان کوٚر نبوت، ہکا بکا سپدے، انکٲرۍ گٔے، امہِ قبیلٕکۍ تہِ گٔے، ہُم یہوٗدٮ۪ن ہٕنٛدۍ گروہ، عیٖسٲیِن ہٕنٛدۍ گروہ، باقٕے مذہبو منٛز یِم ٲسۍ، تِم ٲسی ٲسِتھ، مگر امہِ یِمو قبیلو منٛز، یِم حریف قبیلہٕ، بنو امیہ تہٕ بنو ہاشم، یِمو منٛز تہِ گٔے منحرف رسالتس، نبوتس۔ یِم کمہِ موٗجوٗب گٔے؟ ہُمن تہِ اوس حسد گوٚمُت قٲیِم۔ ییٚتہِ چھِوا؟ ہُمن یہوٗدٮ۪ن تہِ گوٚو حسدٕے پٲدٕ۔ کیٛاہ گوٚو؟ حسد پٲدٕ۔ تِکیٛازِ نبوت ٲس مسلسل یہوٗدٮ۪ن منٛز چلان۔ تِمن تہِ چھیٖنۍ پروردگارن نبوت، سۄ گٔے منتقل بنو اسماعیلس منٛز نبوت۔ یہوٗدٮ۪ن آیہِ چھِنہٕ۔ تتی پٮ۪ٹھ روٗد تِمن بغض أنٛدٕرۍ کِنۍ، حسد أنٛدٕرۍ کِنۍ، کہِ اَسہِ کیٛازِ نِیَکھ یہِ نبوت؟ نی ما کٲنٛسہِ اِنسانن دُنیا، کٲنٛسہِ اقتدار وٲلۍ ما نی، یا سیاست ما کٔرٕکھ اَتھ؟ یہِ نی پروردگارن یہِ نبوت۔ مگر تِمن بدقسمتن روٗد یہِ بغض، حسد أنٛدٕرۍ کِنۍ۔ یِمو تھوو برونٛٹھ کُن تہِ، واریاہو یہوٗدیو اوٚن ایمان، واریاہ یہوٗدۍ بنے مُسلمان تہِ، لیکن اکثر یہوٗدیو اوٚن نہٕ ایمان کینٛہہ۔ کمہِ موٗجوٗب اوٚن نہٕ تِمو؟ اَمی حسدن۔ نتہٕ ٲسٕکھ پتہ، یہِ چھُ اعلانن، یہِ چھُ پٔزۍ پٲٹھۍ پیغمبر آخر زمان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیٛازِ تِہنٛزن کِتابن منٛز تہِ اوس خۄدایَن یہِ بٲوتھ کٔرمٕژ، پیغمبر ہسا یی، یہِ آسہِ فلٲنۍ قومہٕ منٛز، یِتھ کٔنۍ آسنس صفات، یِم آسنس خصٲیل۔ یہِ اوس توراتس منٛز تہِ، انجیلس منٛز تہِ، زبوٗرس منٛز۔ یِہنٛدۍ عٲلِم ٲسۍ یہِ زٲنِتھ، کیٛاہ سپدِ، کیُتھ خط کال تہِ آسہِ، کمہِ خاندان منٛز یی، کٕتھۍ اشراف آسن، تٕہنٛدۍ خلفاء کِتھۍ آسن، تٕہنٛدۍ خلیفہٕ کِتھۍ آسن، تٕہنٛدۍ سۄ پتہٕ خلافت پکناون وٲلۍ، تُہنٛد سُہ نظام پکناون وٲلۍ، تِم کِتھۍ آسن، تٕہنٛدۍ صحابی، یِم کِتھۍ آسن۔ یہِ اوس سورُے دلٲیِل، یہِ ٲس یِمن پتہ۔ تہٕ یِمو ٲس عام لُکن منٛز تہِ یہِ آگٲہی کٔرمٕژ، عام لُکھ تہِ ٲسِکھ آگاہ کٔرمٕتۍ۔ لیکن عام لُکو منٛز تہِ اوٚن کینٛژو ایمان، تہٕ یِمو عٲلمو منٛز تہِ اوٚن کینٛژو ایمان۔ سمجھ چھا یِوان؟ کیٛازِ اوٚنُکھ نہٕ اگر یِمن پتہ ٲس؟ سُہ گوٚو اَکے وجہ کہِ حسد۔ حسد گوٚو یِمن پٲدٕ۔ عٲلمن گوٚو عٲلمہٕ حساب کہِ أسۍ ہسا چھِ عٲلم، اَسہِ نِش چھِ لوٗکھ یِوان، اَسہِ نِش چھِ لُکھ سَمان، اَسہِ نِش چھِ لُکھ رجوع کران، اَسہِ چھِ مسلہٕ پرٛژھان، اَسہِ چھِ مسٲیِل پرٛژھان، اَسہِ چھِ پرٛٮ۪تھ کُنہِ چیٖزس مُتعلق یِم لُکھ چھِ اَسہِ کُن، لُکھ چھِ۔ وۄنۍ ییٚلہِ بوزن پیغمبر آو بیٚیہِ قومہٕ منٛز، یِم گژھن وۄنۍ اُکُن، لُکھ گژھن، اَسہِ ناو پرٛژھِ کانٛہہ، اَسہِ پرٛژھِ نہٕ کانٛہہ۔ یِم وجوٗہات تہِ گٔے، یِم وجوٗہات تہِ گٔے کہِ سون قوم یُس پروردگارن ذلیل کوٚر قرآنس منٛز، ذلیل یہوٗدٮ۪ن ہُنٛد قوم، ذلیل چھُ یُس قوم بحکم حضرت اللہ، یِہے دشمنی، امی قسمُک حسد، امی قسمُک بغض گوٚو قریشن، قریش خاندانس منٛز، یتھ منٛز ساروی کھۄتہٕ بوٚڑ خاندان اوس بنو امیہ۔ ییٚتہِ چھُو نہٕ کینٛہہ۔ بنو، یہِ چھُ واجب حضرت رسول کریم سٕنٛدِس خاندانس متعلق زانکٲری۔ معرفت کرُن۔ تیٚلہِ کیٛاہ گوٚو معرفت نبی حٲصِل کرُن؟ ییٚلہِ نہٕ ژےٚ تٕہنٛدٮ۪ن اولادن مُتعلق پتہ آسہِ، تٕہنٛدِس والدینن مُتعلق پتہ آسہِ، تٕہنٛدٮ۪ن اجدادن مُتعلق پتہ آسہِ، ژےٚ کتہِ گژھی نبی سُنٛد معرفت عطا؟ ہاں؟ سمجھ چھا یِوان؟ ییٚلہِ نہٕ معرفت حضرت رسول کریم آسی سمجھ آمُت، خۄداے سُنٛد معرفت کِتھ کٔنۍ گژھِ؟ تٔمی ہیٚچھنووُکھ معرفت خۄدا۔ ییٚلہِ نہٕ ژےٚ نبی سُنٛد معرفت گوٚوُے، خۄداے سُنٛد معرفت کتہِ گژھِ؟ ہرگز گژھِ نہٕ تیٖتِس کالس رۄبہٕ سُنٛد معرفت کٲنٛسہِ عطا، ییٖتِس کالس نہٕ حضرت رسول کریم سُنٛد معرفت، ییٖتِس کالس نہٕ اہلِ بیتن ہُنٛد معرفت آسہِ، تیٖتِس کالس گژھٮ۪س نہٕ معرفت حضرت رسول کریم۔ تِکیٛازِ رسول اللہ فرمو صلی اللہ علیہ وسلم، ییٚمۍ محبت کوٚر میانٮ۪ن یِمن اولادن سۭتۍ، حسن، حسین، محبت کوٚر، دٔپۍزیو، تٔمی کوٚر مےٚ سۭتۍ محبت، تٔمۍ کوٚر مےٚ سۭتۍ محبت۔ ییٚمۍ یِمن سۭتۍ بُغض تھوٚو، تٔمۍ تھوٚو مےٚ سۭتۍ بُغض۔ ییٚمۍ یِمن سۭتۍ بُغض تھوٚو، ییٚمۍ سیدنا حضرت علی کرم اللہ تعالیٰ وجہہ سۭتۍ بُغض تھوٚو، کُنہِ قٕسمٕچ گیٖن گٔیَس دِلس منٛز، أمۍ سُنٛد ایمان تہِ سپدیو تباہ۔ ییٚمۍ أمِس سۭتۍ بُغض تھوٚو، فرموو حضرت رسول کریمن، تٔمۍ تھوٚو مےٚ سۭتۍ بُغض۔ تِکیٛازِ یِم چھِ اہل اولاد حضرت رسول کریم سٕنٛدۍ، اہلِ بیت حضرت رسول کریم۔ بے انتہا محبت گژھِ آسٕنۍ، بے انتہا عظمت یِہٕنٛز گژھِ دِلس منٛز آسٕنۍ۔ تیٚلے چھُ ایمان مُکمل، تیٚلے چھُ ایمان مُکمل، تیٚلے چھُ نبی سُنٛد محبت دِلن منٛز، تیٚلے چھُ خۄداے سُنٛد محبت۔ یہِ تہِ فرموو، ییٚلہِ میانٮ۪ن اولادن ہُنٛد محبت آسہِ، تٔمۍ سٕے چھُ میون محبت، اور ییٚمِس میون محبت چھُ، تٔمۍ سٕے چھُ پروردگار سُنٛد محبت۔ گوٚو، یہِ چھُ اولادن سۭتۍ محبت کرن وول واتان رۄبہٕ سٕنٛدِس محبتس۔ کتھ واتان؟ بہرحال، أمۍ رٔٹ عبداللہ ابن سباہن یِمن کمزوری اکھ۔ کۄس کمزوری؟ یۄس یِمن أنٛدٕرۍ کِنۍ یہِ حسد اوس، یہِ بُغض اوس، یہِ حضرت رسول پیغمبر ٲخر زمان کیازِ آو بنو ہاشم خاندان منٛز، قبیٖل منٛز؟ بنو امیہس اوس یہِ حسد، یِتھ کٔنۍ ہُمن یہوٗدن اوس، یِتھ کٔنۍ باقین اوس، مُسلمانن ہُنٛد بُغض، اسلامُک بُغض، کہِ اسلام نسا گوٚژھ یُن بارسس، ییٚتہِ گوٚژھ بدل کانٛہہ دیٖن یُن، آتش پرستن ہُنٛد دیٖن، یہوٗدٮ۪ن ہُنٛد دیٖن، نصرانٮ۪ن ہُنٛد دیٖن۔ تِم ٲسۍ پننہِ پننہِ رنگہٕ محنت کران تٔتھۍ پٮ۪ٹھ۔ سمجھ چھا یِوان؟ یِتھے کٔنۍ ٲسۍ مُقابل حریف بنو امیہ۔ أمۍ شیطان سٕنٛدۍ پیروکارن، تِکیازِ شیطانٕے چھُ یِم حربہٕ انسانس منٛز تراوان۔ شیطٲنی فطرت ییٚمِس آسہِ، أمِس چھُ آسان شیطان سُنٛد ساتھ۔ أمۍ ترٛوو یِمن منٛز، ہُمن منٛز تہِ پھٔہلووُن، ہے، یِمو یہِ تۄہہِ ٲسوٕ، یہِ ٲسوٕ۔ اَمہِ ساتہٕ کُس زمانہٕ اوس؟ حضرت عثمان غنی، حضرت عثمان غنی، یہِ کَمہِ قبیٖلہٕ منٛز اوس؟ بنو، یہِ کَمہِ قبیٖلہٕ منٛز اوس؟ حضرت عثمان غنی کَمہِ قبیٖلہٕ منٛز اوس؟ بنو امیہ۔ کَمہِ منٛز اوس؟ بنو امیہ۔ بہٕ چھُسو اَوَے وَنان یہِ تفصیٖلاً یِم واقعات، بہٕ چھُس دَپان تُہۍ تھٲیِو یاد، تُہۍ چھِو نہٕ کِہیٖنۍ روزان یاد۔ حضرت عثمان غنی اوس بنو امیہ قبیٖلہٕ منٛز، یُس حریف اوس بنو ہاشم قبیٖلس، یتھ منٛز تولد سپدے حضرت رسول کریم۔ یِم ٲسۍ حریف زٕ قبیٖلہٕ۔ مگر یۄس خلافت ٲس رسول کریمس پتہٕ خلافت، خلیفس پتہٕ خلف، خلیفس پتہٕ خلافت گٔے۔ خلیفہٕ چھِ ونان تٔمِس یُس اصل سٕنٛز جاے رٹہِ، یُس اصل سٕنٛز، یہِ اصل سٕنٛز جاے رٹہِ سُے ییٚمِس تِم صلٲحیت تٔمِس منٛز آسہِ، ییٚمِس منٛز سُہ ویوہار آسہِ، یُس تتھ نقشہِ قدمس پٮ۪ٹھ پکان آسہِ، تٔمۍ سٕے ترِ یہِ سجادٕ۔ مثال ونہٕ بہٕ، ییٚتھن چھُ امام صٲب، سمجھ چھا یِوان؟ ییٚمِس چھِ ژور بچہِ، ہاں؟ ژۄنوَے چھِنہٕ اتھ رزِ پکان، اکھ چھُ پکان۔ أسۍ اَنو نا ہُہ ژوٗرِم، گۄڈٕنیُک بَچہٕ چھُ پَکان ییٚمِس مٲلِس پَتہٕ پَتہٕ۔ یہِ گۄڈٕنیُک بَچہٕ چھُ أمۍ سوٚرُے یہِ۔ یہِ چھُ مٲلِس سۭتۍ وۄتھان، بیٚہوان، ہیٚچھان وغٲرٕ شغٲرٕ۔ بیٛاکھ بَچہٕ چھُ، أمِس چھُنہٕ اَمہِ قٕسمُک کِہیٖنۍ۔ أسۍ اَنو نا سُہ تُلِتھ، تھاوہن ییٚمِس پَتہٕ اَنہِ جایہِ، کِنہٕ یہِ وٕچھون، ییٚمۍ أمۍ سٕنٛز صِفت تُل، أمِس نِش ہیٚچھُن کینٛہہ، أمِس نِش ادب ہیٚچھُن۔ أسۍ اَنہون یِہوٚے، أسۍ اَنہون ییٚمۍ ہیوٚچھ کینٛہہ۔ تِتھَے کٔنۍ یِہوٚے گٔے یۄس مےٚ وَنیٛاے جمہوٗریت یَتھ أسۍ وَنان چھِ۔ جمہوٗریت گوٚو باصلاحیت اِنسان اَنہون برونٛٹھ کُن، نہ کہِ أمۍ سُنٛد اولاد یا أمۍ سُنٛد نزدیٖک کانٛہہ رِشتہٕ دار صلاحیت ورٲے یُس آسہِ، سُہ اَنہون یوٚتھَن۔ یِہوٚے ٲس خلافت، یُس سبق دیُت حضرت رسول کریٖمن، یِہوٚے سبق دیُت نبیَن۔ کہِ اَتھٮ۪ن ہسا شوٗبہِ سُے یُس ساروی کھۄتہٕ سرس آسہِ تقواہس منٛز، پرہیزگٲری منٛز، شریعتس منٛز، یُس حضرت رسول کریم سٕنٛدِس نقش قدمس پٮ۪ٹھ آسہِ۔ اوے آو خلیفہ اول منتخب کرنہٕ سیدنا حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اور امہِ پتہٕ ٲس یہِ صلاحیت، یہِ تہِ آو سیدنا صدیق اکبرن کوٚر نہٕ یہِ، تُہۍ چھِوا مےٚ کُن بوزان؟ کوٚر نہٕ یہِ حُکُم یِمن، خلیفہٕ اوس، سُہ ہیٚکہِ ہا نا حُکُم کٔرِتھ، ہے مےٚ پتہٕ بنٲوزِہون میون نیٚچو حضرت عبداللہ یا حضرت عبدالرحمان۔ دۄیو منٛز بنٲوِہُن، دۄنوَے ٲسۍ سیٚزِ وتہِ پٮ۪ٹھ، دۄنوَے ٲسۍ صحابی، دۄنوَے ٲسۍ تربیتس، نہ کہِ حضرت صدیق اکبر سٕنٛدسٕے منٛز، بلکہِ برگزیدہ صحابی ٲسۍ حضرت عبداللہ ابن ابو بکر تہِ، حضرت عبدالرحمان ابن ابو بکر تہِ، بٔڑۍ صحابی ٲسۍ، تھدِ پایُک صحابی، دۄنوٕنی ٲس صحابیت، عظیٖم صحابی ٲسۍ دۄنوَے۔ مگر حضرت ابابکر صدیقن ووٚنُکھ نہٕ، مےٚ پتہٕ چھُ وۄنۍ میون نیٚچو حضرت عبداللہ، یہِ آز چھِ أسۍ کران، پتہٕ چھِس ناو کران جمہوٗریت۔ پتہٕ چھِس کران ناو، سۄ کتہِ جمہوٗریت؟ سۄ چھِ خبر کر گٔمٕژ دفن۔ ییٚلہِ سُہ نظام دفن کوٚر اَسہِ مُسلمانو، ییٚمہِ ساتہٕ حضرت ابابکر صدیق دُنیا منٛز درٛاے، اَمہِ پتہٕ کٔر یِمو فرمو، مشاورت ہسا کٔرۍزیو، مشورٕ۔ حضرت، لیکن صلٲحیت کٔمِس ٲس ساروٕے منٛز؟ صلٲحیت آیہِ وٕچھنہٕ سیدنا حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، یہِ آو منتخب کرنہٕ خلیفہٕ۔ أمۍ تہِ ییٚمہِ ساتہٕ نیرنُک وقت ووت، أمۍ تہِ کٔر نہٕ وصیت کینٛہہ، میون نیٚچُو بنٲوزیون یا میون کانٛہہ رِشتہٕ دار نزدیٖک بنٲوزیون۔ أسۍ چھِ تی کران، گۄڈٕ نیٚچی، پتہٕ گٔے رِشتہٕ دار نزدیٖک۔ ییٚتہِ کُنہِ کانٛہہ جایا آسہِ خٲلی، تتہِ لدہوکھ یِم رِشتہٕ دار پنٕنۍ۔ گۄڈٕ گٔے پنٕنۍ اولاد، پنُن گرٕ، پتہٕ گٔے رِشتہٕ دار۔ یِہوٚے چھُنہٕ سون نظم آز۔ یہِ آو پتہٕ وتہٕ پٮ۪ٹھ، یہِ گوٚو نہٕ أزۍ کینٛہہ، یہِ تبٲہی چھِ خبر کر گٔمٕژ۔ یِہوٚے چھُ سلسلہٕ وار پکان۔ بہرحال، سیدنا حضرت عمر فاروقن تہِ پوٚک أتھۍ پٮ۪ٹھ، عدلس پٮ۪ٹھ، یُس حضرت رسول کریم صلی اللہ علیہ وسلم انتخاب کوٚر۔ أمۍ تہِ ووٚنُکھ یی مشاورت۔ أمۍ کٔرۍ صحابی برگزیدٕ منتخب، دوٚپنکھ، تُہۍ کٔرۍزیو پانہٕ ؤنۍ مشاورت۔ حضرت عبدالرحمن ابن عوف، حضرت عثمان غنی، حضرت علی ابن طالب، حضرت عبداللہ ابن، حضرت زبیر، حضرت طلحہ، یِمن جنتٕچ بشارت ٲس رسول کریمن دِژمٕژ۔ تھٔدۍ صحابی۔ حضرت سعد ابن وقاص، حضرت سعد ابن، سمجھ چھا یِوان؟ حضرت سعد ابن وقاص، ییٚمِس جنگِ احدس منٛز فرموو حضرت رسول کریمن، اے سعد، تیٖر چلاو، تیٖر چلاو۔ ییٚلہِ محاصرٕ گوٚو، کٲفرو کوٚر محاصرٕ حضرت رسول کریمس، ییٚلہِ نا دوٚیمہِ لٹہِ فتح گٔے تبدیٖل شکستس منٛز، فتح گٔے تبدیٖل، کینٛہہ غلطی گٔے تتھ منٛز۔ تِکیٛازِ مُسلمانس، مومنس چھُ ہر ہمیشہِ توکل کرُن بر ذاتِ پاکہِ حضرتِ۔ اگر اتھ منٛز یِتھے تغیٖر گوٚوس، أمِس روزِ نہٕ سُہ قۭمتھ کینٛہہ، أمِس روزِ نہٕ سُہ ویلیو کینٛہہ۔ یہِ چھُ گِران پتہٕ درجہِ پتہٕ درجہِ، درجہِ پتہٕ درجہِ۔ اور وٕنکیٚس چھِ أسۍ تیوٗتاہ نِچلِس طبقس پٮ۪ٹھ وٲتۍمٕتۍ، یُتھ نہٕ سمجھتھٕے ہٮ۪کو أسۍ، کوتاہ گِراوٹھ چھِ وٕنکیٚن کِس مُسلمانس گٔمٕژ، ایٖمان وٲلِس۔ تِکیٛازِ اَسہِ درٛاو قرآنُک، "ترکت فیکم ثقلین"، زٕ چیٖز ترٛٲے مےٚ تۄہہِ۔ اکھ قرآنِ مجیٖد، کتاب اللہ، اکھ کتاب قرآنِ مجیٖد، یہِ ترٛوومو تۄہہِ منٛز۔ اہلِ بیتی، دوٚیِم کیٛاہ؟ پنٕنۍ اہلِ بیت۔ واللہ ترٛٲے دۄنوَے چیٖز اَسہِ۔ قرآن تہِ ترٛوو، اہلِ بیت تہِ ترٛٲے۔ یہِ دامنہٕ ترٛوو اَسہِ۔ اور مُسلمان چھُ ابتر، مُسلمان چھُ خارِ ذلیل، مُسلمان چھُ محکوٗم، مُسلمان چھُ غلام۔ ہر رنگ، پرٛٮ۪تھ کانٛہہ حرکت، پرٛٮ۪تھ کانٛہہ آزٲدی چھیی نہٕ اَسہِ کُنہِ معاملس منٛز۔ سون کھیوٚن، سون چیوٚن، سٲنۍ دفتری اوقات، سون نظام، سورُے یہِ چھُ پابندِ سلاسل آمُت کرنہٕ۔ پابندِ سلاسل۔ تھر چھُ وٕنکیٚنس کٲشرِس مُسلمانس۔ یِتھے گوٚژھُم نہٕ اکھ سیکنڈ اورٕ یورٕ گژھُن کلفن، اکھ سیکنڈ۔ تِکیٛازِ أمۍ چھُ کُنمُت پنُن پان، أمۍ چھُ کُنمُت پنُن ایٖمان، ایٖمان، پنُن پان، پنٕنۍ نسب کُنمُت، پنُن حسب کُنمُت۔ چھِنہ شمشارِ دارِ پٮ۪ٹھ وَنان، تِم چھِ دَپان شمشارِ دارِ پٮ۪ٹھ چھِ پَکان أسۍ آز۔ أزیُک مُسلمان، أزیُک محکوٗم غلام شمشارِ دارِ پٮ۪ٹھ پَکان۔ بہرحال، یہِ اَمہِ پَتہٕ تہِ آو کرنہٕ مشورٕ، مشاورت تہٕ مشورٕ سۭتۍ آو حضرت عثمان غنی خلیفہٕ بناونہٕ۔ اَمہِ پتہٕ اوس ییٚلہِ شہادت واتنٲوٕکھ خارجیو، مگر أمی کٔر أمۍ عبداللہ ابن سباہن سٲزِش۔ سمجھ چھا یِوان؟ کیٛاہ ترٛووُن سوچ؟ وارٕ بوٗزِو یہِ پوینٹ۔ ہاشمیَن منٛز ترٛووُن، ہے، یہِ اوس حق تُہُنٛد، خلافت امامت چھِ تُہُنٛد حق۔ یہِ کِتھ کٔنۍ بنو امیہ منٛز؟ تِکیٛازِ حضرت رسول کریم اوس ہاشمی، یہِ چھِ خلافت تُہٕنٛز حق۔ ساروی کھۄتہٕ بوٚڑ اکھ یُس یہِ نیاے اوس، یہِ اوس اکھ زٕتِنۍ اکھ، مگر دٔبِتھ ٲس، اکھ چنگاری اکھ، یۄس دٔبِتھ ٲس، ہُہ بُغضٕچ تہٕ حسدٕچ۔ سمجھ چھا یِوان؟ یِتھَے کٔنۍ ٲس یہوٗدٮ۪ن منٛز حسدٕچ چنگاری، یۄس دٔبِتھ ٲس، یۄس دٔبِتھ ٲس۔ تِمن تہِ لوٚگ اَمی سۭتۍ ہوا۔ ییٚلہِ یِمن دۄن قبیٖلن منٛز یہِ منافق پٲدٕ گوٚو، عبداللہ ابن سبا، أمۍ ترٛوو ہُہٕنٛدٮ۪ن دِلن منٛز، ہُہٕنٛدٮ۪ن کنن منٛز، ہاشمیَن ہٕنٛدٮ۪ن، ہے، تۄہہِ چھِو، یہِ ہسا چھُ غاصب حضرت عثمان۔ حضرت عثمان چھُ، أمۍ چھُو تۄہہِ اقتدار چھوٗنمُت، خلافت چھیٖنمٕژ، مگر تہِ ٲس نہٕ کینٛہہ۔ تِکیٛازِ اَتہِ اوس یِوان وٕچھنہٕ باصلاحیت کُس چھُ، تقویٰ وول کُس چھُ، بیٚیہِ مشاورتن منٛز یِوان۔ حضرت، حتیٰ کہِ یِمن مشیرن منٛز اوس گۄڈٕنیُک ناو سرفہرست حضرت عمر فاروقن سیدنا امیر المومنین حضرت علی کرم اللہ تعالیٰ وجہہ۔ یِمن ناون منٛز اوس سرفہرست اُہُنٛدُے ناو۔ لیکن یۄس یہِ مصلحت ٲس خلیفہٕ چُننٕچ، یہِ اوس الگ چیٖز اکھ۔ یِمو تٔتھۍ نہجہِ پٮ۪ٹھ چُن یِمو خلیفہٕ، یۄس نہج ٲس کٔرمٕژ اختیار حضرت رسول کریم۔ ہُمۍ تُل فتنہٕ، ہُمن منٛز تہِ ونن ہُمن ہٕنٛز مخالف کتھ۔ ہُمن منٛز ونن یہِ کتھ، ہے، تۄہہِ ہسا چھُ، یہِ ہسا چھُ غاصب، نعوذ باللہ من ذالک، حضرت عثمان غنی۔ یہِ چھُ غاصب، أمۍ چھُو تۄہہِ غصب کوٚرمُت۔ أمۍ چھُو ہاشمین۔ تہٕ بڑیو تنازٕ، گوٚو دِلن منٛز نۄقطہٕ پٲدٕ۔ یِم یِہِنٛدۍ زعما اوس، مثال، اتھ اوس بُتھِ جمٲژ امہِ پتہٕ حضرت علی کرم اللہ تعالیٰ وجہ، ہاشمی گروپس اوس نا، تٔمۍ سُنٛد دِل اوس صاف حضرت عثمان غنی سٕنٛدِ طرفہٕ۔ تٔمِس ہیوٚک نہٕ أمۍ کٔرِتھ، نہ ہیٚکہِ ہے سُہ قابوٗ کٔرِتھ۔ یہِ مُنافِق ہیٚکہِ ہے نہٕ تِمن شخصیَن قابوٗ کٔرِتھ کینٛہہ۔ یِم برگزیدٕ صحابی ٲسۍ۔ لیکن سٲری چھِنہٕ آسان اَکی نہجہِ، مُختٔلِف درجہِ چھِ۔ صحابین منٛز تہِ درجہِ، پیغمبرن منٛز تہِ چھِ درجہِ، فضیلت کِنۍ چھَنا؟ صحابین منٛز تہِ یِتھَے کٔنۍ درجہِ، اولیاء اللہن منٛز تہِ چھِ درجہِ۔ سمجھ چھا یِوان؟ اور یِمن اوس نہٕ دِلہِ پاکس منٛز أمِس مُتعلق کانٛہہ تہِ خلش، لیکن أمۍ کوٚر أتھۍ مدیٖنس منٛز روٗزِتھ اکھ بوٚڑ گروپ اکھ تیار۔ یِم مخالفت روٗدۍ اتھ کران، مگر ٲسۍ کیٛاہ؟ یہوٗدۍ، یِمن اقتدار اوس چھِنہٕ آمُت، یِم بدر ٲسِکھ کٔڑمٕتۍ، مُلک بدر، یِم خارِ ذلیل ٲسِکھ کٔرمٕتۍ، یِہنٛدِ قلعہٕ فتح کٔرِتھ ٲسِکھ تِم قلعو منٛز نٮ۪بر کٔڑمٕتۍ۔ یِمن اوس یہِ بوٚڑ بارٕ حسدُک اکھ سۄ پنپن یِہنٛدٮ۪ن دِلن منٛز۔ یِمو اوس بنوومُت یہِ پوینٹ آف آنر کہِ أسۍ گژھو کُنہِ پٲٹھۍ یِم مُسلمان، یِم حق پرست مُسلمان، یِمن منٛز ترٛاوو أسۍ بگاڑ، أسۍ ہسا پوشو یِمن امیٖرٕے۔ ہمیشہِ آو مُسلمانس یِتھے کٔنۍ پوشنہٕ کہِ مُسلمانس منٛز آو پھوٗٹ ترٛاونہٕ۔ یِتھ کٔنۍ آز چھِ اَسہِ منٛز جمٲژن ہٕنٛز جمٲژ، ٹۄگجن ہٕنٛز ٹۄگجہِ، فرقن ہٕنٛدۍ فرقہٕ، فرقہٕ بندی۔ گرس منٛز چھِ ژور بٲژ، ژور چھِ ژورن خیالن ہٕنٛدۍ۔ یہِ چھُ یِہوٚے اَمی سٲزشہِ ہُنٛد نتیٖجہٕ، یۄس تَنہٕ پٮ۪ٹھ آیہِ کرنہٕ۔ سمجھ چھا یِوان؟ أسۍ تہِ گٔے اَمِکۍ شِکار تہٕ أسۍ چھِ اَمِکۍ شِکار گٔمٕتۍ۔ اَسہِ تہِ چھَنہٕ، اَسہِ تہِ چھِ کَہَن رٲومٕژ گاو۔ ہے، یہِ کُن وٕچھ سا، کَہَن رٲومٕژ گاو۔ بہٕ چھُس دَپان، کیٛاہ؟ کۄس عقل دِژ پروردگارن؟ ٹوٗپۍ چھِ تُلان ہوٚتتھن، تُہۍ چھِو أمۍ سٕے وَنان، بہٕ چھُس کلامِ خۄدا، کلامِ رسوٗلِ خۄدا پران، تُہۍ چھِو اُکُن گژھان مُتوجہ۔ یا تہِ چھُو نہٕ تۄہہِ یہِ وَسنٕے ذہنن منٛز یہِ میٲنۍ کَتھ۔ تیٚلہِ پَرو کینٛہہ بٲتھا، تٔتھۍ چھُو تۄہہِ خۄش گژھان۔ لہرا ییٚلہِ ترٛاوو نا، سُہ ٲسۍتن پتہٕ خبر کیٛاہ، سُہ ٲسۍتن خلافِ شریعت کلام تہِ، تُہۍ چھِو تَتھ واہ واہ کران، تُہۍ چھِو آسان اَتھٕ والٕنۍ۔ سمجھ چھا یِوان؟ آز چھِ زیادٕ تِم نعت گو شٲعر، یِم خلافِ شریعتٕے یوت چھِ وَنان، شریعتس خلاف۔ تَتٮ۪ن چھُ کھش گژھان عقلہِ، مگر لُکن منٛز چھِ تِمے گٔمٕتۍ، تِمے نعت گٔمٕتۍ، کیٛاہ گٔمٕتۍ؟ عام۔ پرٛٮ۪تھ کُنہِ مسجد منٛز یِوان تِمے پرنہٕ۔ تِتھے کٔنۍ چھُ واز تہِ تِمے گٔمٕتۍ عام، یتھ منٛز افسوس سانہِ خٲطرٕ۔ بس، أسۍ چھِ وتھ ڈٔجمٕژ تمہِ آیہِ، تِتھ کٔنۍ چھِ اَسہِ وتھ ڈٔجمٕژ۔ اَسہِ چھِ بس فِکر عیالٕچ، اَسہِ چھِ فِکر جنجالٕچ، اَسہِ چھِ فِکر مکانن ہٕنٛز، اَسہِ چھِ فِکر لباسن ہٕنٛز، اَسہِ چھِ فِکر ہاوٕ باوٕچ۔ یہِ جمعہ دۄہ چھِنا یِوان أسۍ، واللہ اگر نہٕ ریا کرنہِ چھِ یِوان، دِکھاو کرنہِ یِوان، اکثر اَسہِ منٛز نماز پران، مٔشیٖدن گژھان، ریا بغٲر نہٕ کینٛہہ، بانٛگہٕ پران، ریا بغٲر نہٕ کینٛہہ، کانٛہہ تہِ حرکت کران، ریا، ریا۔ نتہٕ کرہاو نہٕ أسۍ کِہیٖنۍ، نتہٕ آسہِ ہے چھُٹی کٔرمٕژ اَسہِ مسجدن، تِکیٛازِ یہِ چھُ وقت سون ضایع گژھان۔ یہِ وقت گُزارو أسۍ باغس دوا دِنس منٛز، گۄڈٕ برنس منٛز ژوٗنٛٹھۍ کُلٮ۪ن۔ اَسہِ چھِ زندگی زٲنۍمٕژ سۄے، حیٲتی چھِ اَسہِ سُے مال تہٕ دولت، باغ سٲنۍ۔ اَدٕ دِژ قۄربٲنی امام حسینن، جگر گوشے رسوٗلِ کریٖمن، ییٚمِس أکِس أکِس انگس بوسہٕ دِتمٕتۍ ٲسۍ حضرت رسوٗلِ کریٖمن، ییٚمِس بوسہٕ دِتۍ رسوٗلِ خۄدایَن، تٔمۍ سُنٛدُے جسمِ پاک آو پامال کرنہٕ۔ تِمن بوسہٕ گاہن، بوسہٕ چٮ۪ن جاین آیہِ لتہٕ موٚنٛڈ کرنہٕ۔ شُمرِ لعین کھوٚت حضرت امام حسینس نمازِ ہٕنٛدِس حالتس منٛز، دِژن یِم ناپاک، یِم زنٛگہٕ شانَے مُبارکن سۭتۍ۔ تہٕ اَدٕ تُلُن خنجر تہٕ وٲیِن پٔتمہِ سایڈٕ حضرت امام حسینس۔ تیٖتِس کالس بیوٗٹھ نہٕ، ییٖتِس کالس نہٕ سرِ مُبارک جُدا کوٚر۔ وہی امتی ہیں آج۔ تِم تہِ ٲسۍ اُمتٕے، یِمو دغا کوٚر، سۄ تہِ ٲس اُمتٕے، یِمو ٲخری وقتس دغا کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم۔ آج بڑے بڑے دعوے کرتے ہیں وہ۔ قرآن خوان از، حدیثٕکۍ مٲہِر، قرآنٕکۍ مٲہِر پانس ونان، لیکن تف ہے ان پر، وہ قرآن جاننے والے تھے اور فتویٰ جاری کیا اس وقت کے قاضی نے، قاضی شری، وہ بدبخت کا نام تھا قاضی شری، جس نے حضرت امام حسین کے قتل کا فتویٰ دیا، حضرت رسول کریم سٕنٛدِ جگر گوشن قتلٕچ فتویٰ ییٚمۍ دِژ۔ وہ مسلمان تھا اور قاضی تھا، فتویٰ جاننے والا تھا، حدیث کا عالم تھا، شریعت کا عالم تھا۔ کون سی شریعت؟ جو اس کے نانا کی شریعت تھی، جو قرآن اس کے نانا کا تھا، جس کو کربلا کے میدان میں ذبح کیا گیا ہے۔ اسی سے انہوں نے فتویٰ نکالی، اسی سے انہوں نے۔ کیوں؟ کیونکہ میں نے پہلے بھی آپ سے کہا کہ یہ دنیا، یہ دولت، یہ رشتہ، یہ پیوند، بیان و وہم و گمان، لا الہ الا اللہ۔ یہ دنیا، یہ دولت، یہ رشتہ، یہ پیوند، بیان و وہم و گمان، لا الہ الا اللہ۔ کِہیٖنۍ چھُنہٕ۔ ییٚلہِ نہٕ محبت آسہِ، أسۍ چھِ کنگال۔ ییٚلہِ نہٕ حضرت رسول رحمتن ہُنٛد محبت آسہِ، أہنٛدِ عیالُک محبت آسہِ، حضرت فاطمۃ الزہرا ہُنٛد محبت آسہِ، فاطمۃ بضعۃ منی، یہِ چھو میانہِ جسمُک ٹُکرٕ۔ اَتھ جسم کِس ٹُکرس سۭتۍ کرکھ نا ژٕ محبت؟ لیکن شریعت میں رہ کر، خرافات نہٕ کینٛہہ، شریعتس پابند روزُن۔ اے ہے، کیٛاہ چھُکھ ژٕ نِندرٕ کران؟ کتہِ چھُکھ؟ کئیوں نے اپنی زندگی نچھاور کی ہے اس پر، اس واقعہ پر۔ از تہِ چھِ تِم شخصیت یِم غمِ حسینس منٛز چھِ پوٗرٕ زندگی گُزاران۔ آج بھی ہے غمِ حسین، نہ کہ ماتمِ حسین۔ ماتم نہیں ہے، یہ غم ہے۔ غمِ حسین میں اپنی زندگیاں نچھاور کرتے ہیں۔ شوٗب کیٛاہ چھُ اَمہِ ورٲے؟ یِمے رسول کریم سٕنٛدۍ اولاد چھِ۔ اگر مثال ونے، پیٖر چھُے ظٲہری کانٛہہ، اگر تُہنٛدِس اولادس گژھِ، اگر اولاد تُہنٛد ناراض کرِہن، پیٖر گژھِ ساروٕے ووت۔ پیٖر گژھِ نہٕ کُنہِ پٮ۪ٹھ، ییٚلہِ اولاد سٕنٛز ناراضگی وٕچھِ۔ پیٖر اگر آسہِ، ییٚمِس سۭتۍ دستِ بیعت آسہِ مُکمل، یُس رہبر آسہِ اصل، اگر تُہنٛدِس پیٖر شُرِس سۭتۍ، سُہ شُر مت ٲسۍتنٕے، ٲدۍ تہِ اوسُس بہٕ وَنان، ٲسۍتنٕے مت اَتھ وَتہِ پٮ۪ٹھ۔ اگر ژےٚ تگیٖر گوٚوُے، سُہ زونُتھ کم پایہِ سُہ نیٚچوٗ وَنان، ہُمِس پیٖرَس گژھِ یہِ زبردست خلش، تَمہِ ساتہٕ پھٕٹٕے ژےٚ بیعت، تَمہِ ساتہٕ پھٕٹٕے بیعت۔ ییٚمۍ اَتھ منٛز کوٚر محبتَس منٛز تگیٖر، أزکِس سمجھ چھا یِوان؟ أزکِس ساداتس، أزکِس سعیدس، امہِ خاندان کِس فردس اگر محبتس منٛز تگیٖر گوٚو، تٔمِس تہِ پھُٹوٕ بیعت۔ کٔمِس سۭتۍ بیعت؟ حضرت رسول کریمس سۭتۍ بیعت۔ اس کی بیعت ٹوٹ گئی۔ ییٚلہِ أمِس پیٖرٕ سٕنٛز بیعت، أمِس رہبر سٕنٛز بیعت، ییٚلہِ أہنٛدِس شُرِس سۭتۍ دِل کرٮ۪کھ اوزُر نہٕ، أمِس سۭتۍ پھُٹے بیعت۔ بیعت روٗزٕے نہٕ کینٛہہ۔ آدابِ رہبر، آداب، پرٛٮ۪تھ کُنہِ چیٖزس چھِ آداب پنٕنۍ۔ رہبری تہِ چھِ، سالک بننس تہِ چھِ رہبر۔ سمجھ چھا یِوان؟ مشٲیِخ بناونس تہِ چھِ، اتھ تہِ چھِ آداب پنٕنۍ۔ لہذا اَژھیٚن محبت کٔرِو حضرت امام حسین، حضرت امام حسن، یِمن شہزادن سۭتۍ۔ اٹوٗٹ محبت کٔرِو اتھ خاندانس سۭتۍ۔ ایمان گژھِ مُکمل، ایمان چھُ مُکمل امہِ محبتہٕ سۭتۍ۔ اگر آسِوٕ کمی، پیشی، کجی، روی، تٔمۍ ووٚنوٕ بہٕ کرہو تتہِ شفاعت روزِ محشر۔ مگر یہِ چھُ سوال، اگر اتھ منٛز کج روی آسہِ، تیٚلہِ سپدِ نہٕ تٔمِس شفا کینٛہہ۔ کریا رسول کریم تٔمِس شفا؟ یُس نمازِ اندر شانہ مبارکن پٮ۪ٹھ اوس کھسان امام حسین، صحابیو دوٚپ، "اما ژیر کیازِ گوٚو آز؟ نمازِ سجدٕ پٮ۪ٹھ وۄتھنس کیازِ گوٚو ژیر؟" یہِ دِمہٕ ہاو نظر۔ ییٚلہِ أکۍ دِژ نظر، تاب ژیر گوٚو، أمۍ دِژ نظر، اَتہِ وٕچھُن امام حسین شانہ مبارکن پٮ۪ٹھ۔ سبحان اللہ کرو۔ سبحان اللہ کٔرِو۔ اتھ سبحانن اوس تام چھُ عملہِ منٛز یِوان لیکھنہٕ، اوترٕ تہِ اوس وَنان۔ کتھ حکمِ خداے، سجدہ ہے اللہ کا حکم۔ اس میں بھی حسین کا پیار امنڈ آیا اللہ کے حکم میں، اللہ کے فرمان میں۔ رب سٕنٛدِس حکمس منٛز اوس سجدے رب، سجدے الہی۔ اتھ سجدس منٛز امام حسین اوس شانہ مبارکن پٮ۪ٹھ، خبر أمِس ما گژھِ کھل اگر بہٕ تھوٚد وۄتھٕ۔ ییٚلہِ یہِ پانے وَسہِ بۄن، ادٕ تُلہٕ بہٕ سجدٕ پٮ۪ٹھ سرِ مبارک تھوٚد۔ صلی اللہ علی محمد وعلی وأصحابه۔ در جان کرد منزل جانان ما محمد، صد در کشاد در دل از جان ما محمد، صلی اللہ۔ مستغرق گناہیم ہر چند عذر خواہیم، پژ مژ چون گیاہیم باران ما محمد، صلی اللہ۔ ما بلبلیم نالاں در گلستان آمد، ما لولویم مرجان امان ما محمد، صلی اللہ علی در باغ بستانم دیگر مجو معینی، باغم بس است قرآن بستان ما محمد، صلی اللہ علی محمد وعلی آل محمد وأصحاب محمد وآل بيت محمد. وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم يا محول الأحوال حول حالنا إلى أحسن الحال بحق أفضل المقال عليه الصلاة والسلام. اے خدایہِ کریٖما، سٲنۍ گۄناہ کر معاف۔ اے خدایا، سانہِ لغزش کر معاف۔ اے خدایا، سانہِ کمزوری کر درگُزر خدایا، سانہِ کوتٲہی کر درگُزر خدایا، عبادتن منٛز یِم کوتٲہی چھِ خدایا، یا اللہ، ایٖمانس منٛز یۄس خٲمی چھِ خدایا، یا اللہ، ایٖمان کر پۄختہٕ سون خدایا، یا اللہ، ایٖمانس سٲنِس کر ہُرٮ۪ر خدایا، یا اللہ، ایٖمانس پٮ۪ٹھ کٔرۍ زِ خاتمہ خدایا۔ محبت نبی کر عطا، تُہنٛدٮ۪ن اولادن ہُنٛد محبت کر عطا، تُہنٛدٮ۪ن اولادن ہُنٛد محبت کر عطا، تُہنٛدٮ۪ن اولادن ہُنٛد محبت کر عطا، اٹوٗٹ محبت کر عطا، اچھن محبت کر عطا، اچھن محبت کر عطا، قرآنُک محبت کر عطا، قرآنُک محبت کر عطا۔ قرآن پرُن یژھ خدایا، سانٮ۪ن اولادن یژھ قرآن پرُن خدایا، قرآنی تعلیٖم پرٕنۍ خدایا، دیٖنی علم پرُن خدایا۔ بناوتکھ سٲنۍ اولاد دیٖندار، اسہِ تہِ بناو تہٕ دیٖندار۔ أسۍ چھِ غٲفِل خدایا، کاس تہٕ غفلت خدایا، کاس تہٕ غفلت خدایا۔ أسۍ چھِ شہمتو ؤلمٕتۍ خدایا، کاس تہٕ شہمت خدایا، کاس تہٕ زحمت خدایا، کاس تہٕ زحمت خدایا۔ أسۍ چھِ تنگ دست رۄبا، کاس تہٕ تنگ دستی خدایا۔ أسۍ چھِ بیمار خدایا، کاس تہٕ بیمٲری خدایا، سوز تہٕ شفا خدایا، سانٮ۪ن بیمارن شفا، یتھ مسجدس منٛز یِم بیمار، تِہنٛدی پاس مےٚ تہِ شفا، سانٮ۪ن گرن منٛز یِم بیمار، تِمن تہِ شفا، ہسپتالن منٛز یِم بیمار، تِمن تہِ شفا۔ رۄبا، بے اولادن سوز اولاد، بے اولادن سوز اولاد، بے اولادن سوز اولاد۔ کورِ مالٮ۪ن پردٕ پوشی، کورٮ۪ن کر پردٕ خدایا، کورٮ۪ن کر ہدایت خدایا، سانٮ۪ن اولادن ہدایت خدایا۔ شرم یژھُکھ کرُن خدایا، شرم یژھُکھ کرُن خدایا، تِژھ شرم یژھُکھ خدایا۔ تُلُکھ حضرت فاطمۃ الزہرا سۭتۍ، ٲخرتس منٛز تُلزٮ۪کھ حضرت فاطمہ زہرا، تٕہنٛدسٕے یا اللہ وتہِ پٮ۪ٹھ پکناوُکھ، یا اللہ تٕہنٛزی وتہِ پٮ۪ٹھ پکناوُکھ۔ خدایا کرُکھ ہدایت، ہدایت کامل کر اسہِ تہِ عطا، اسہِ تہِ کر حمایت کامل عطا۔ یا اللہ، یا اللہ، خدایا تنگ دستی کاس، لاچٲری کاس، لاچٲری کاس۔ خدایا پتھر پیٚمٕتۍ تُلُکھ تھوٚد، ییٖرٕ گٔمٕتۍ لاگُکھ بوٚٹھ، مصیبت زد کرُکھ مصیبتو منٛز آزاد، مصیبتو منٛز آزاد، مصیبتو منٛز آزاد۔ یا اللہ، یِمن گرن منٛز چھُ بے سکوٗنی، تِمن گرن ترٛاو سکوٗن۔ یا اللہ، سانٮ۪ن دِلن منٛز ترٛاو سکوٗن۔ ییٚتہِ لڑایہِ وان خدایا، تِم لاگُکھ درودن کُن خدایا، تِم لاگُکھ ذِکرِ کُن خدایا، تِم لاگُکھ پننہِ فِکرِ کُن خدایا۔ یا اللہ، دِل سٲنۍ کر صاف۔ یا اللہ، شیطان کرُن اسہِ نِش دوٗر، شیطٲنی وسوسو نِش نجات، شیطٲنی خیالو نِش نجات، سانٮ۪ن والدینن مغفرت، کُلُم تانہِ محمدس مغفرت، یُس گُزریو یتھ ہفتس منٛز، یتھ شبس منٛز خدایا، تِمن کر مغفرت۔ یا اللہ پروردگارا، شہدائے کشمیرن مغفرت۔ یا اللہ، شہدائے کشمیرن مغفرت، تِہنٛدٮ۪ن لواحقینن صبر خدایا، یِنہٕ سُہ خوٗن رایگاں گژھِ رۄبا۔ یا اللہ، سُہ خوٗن بنٲوِو وسیلہٕ، وسیلن منٛز شہدائے کربلا، تِمن کر تھٔدۍ درجہٕ عطا۔ اولادِ حضرت رسول کریمن کر تھٔدۍ تھٔدۍ درجہٕ عطا۔ یا اللہ، تِمن کر عظمت عطا۔ قیامت کِس صبحس تل خدایا، محشر دۄہ تُلزِ اسہِ تِہنٛدسٕے جنڈس تل خدایا، محشر کِس مٲدانس منٛز تِہنٛدسٕے جنڈس تل خدایا۔ کر سانٮ۪ن موتاہن مغفرت، سانٮ۪ن باین بندن مغفرت، والدینن مغفرت۔